اما یہِ ییٖتِس کال یہِ پھۄکھ دِوان، أمِس زایہِ جِنہٕ بَچہِ۔ کیٛاہ زایہِ؟ جِنہٕ بَچہِ۔ جِنہٕ بَچہِ۔ زٮ۪وان زٮ۪ونٕے چھِ یِم کھسان لَبَن۔ کیٛاہ چھِ کھسان؟ لَبَن۔ کانٛہہ کٲنٛسہِ دَپان جِن۔ یِم چھِ کھسان لَبَن۔ ہُہ مال دٮ۪د چھِ کھسان پیٖرَس اُکُن اُکُن۔ کیٛاہ؟ یہِ أمِس آو نا کھوژُن؟ خضر صٲبَن ترٛکڑایَس أچھ۔ پیٖر خضر صٲبَن ترٛکڑایَس أچھ۔ دوٚپنَس، خاموش۔ ہو پاپا، ژےٚ کیٛازِ ووتُے یوٗتاہ کال دٔلیٖل وَننَسٕے؟ ہتو گوٚبریا، کیٛاہ وَنے ژےٚ، مےٚ اوسُے نہٕ صحت ٹھیٖک۔ کیٛاہ اوسُم نہٕ؟ صحت ٹھیٖک۔ صحت تہِ اوسُم نہٕ ٹھیٖک کینٛہہ، تَوَے موٗجوٗب ؤنۍ مےٚ نہٕ۔ وۄنۍ آسہٕ نا ژےٚ واریاہ لَٹہِ پاپہٕ وَنتہٕ دٔلیٖلہ۔ مےٚ ما اوس پَنُن صحت ٹھیٖک، اَوَے موٗجوٗب ؤنۍ مےٚ نہٕ۔ تہٕ وۄنۍ چھُ مَزٕ یَژھانٕے، تہٕ لہذا کٔرِتھ اَوَے موٗجوٗب ووٚنُتھ ژےٚ وۄنۍ وٕنکیٚس بیٚیہِ، دوٚپُتھ ہے، مےٚ وَن تہٕ دٔلیٖلہ، وۄنۍ اوسُم کَم زیادٕ صحت اوسُم ٹھیٖک، وۄنۍ ٲسٕم فرقٕے، وۄنۍ وَنَے اَوَے۔ تہٕ اچھا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، نٮ۪ماز پٔرتھا؟ اَوا، اوس پٔرِتھ۔ اچھا، گوٚو ٹھیٖک۔ سبق وبق پوٚرتھا، ہوم ؤرٕک کٔرتھا؟ اَوا، اَوا۔ اچھا، گوٚو ٹھیٖک۔ اچھا، آز اوسکھا سکوٗل؟ اَوا، اوسُس۔ اچھا، گوٚو ٹھیٖک۔ تو وۄنۍ وَن ژٕے وۄنۍ کینٛہہ دٔلیٖلہ۔ وۄنۍ کیٛاہ دٔلیٖل وَنَے ژےٚ بہٕ؟ بوز وۄنۍ۔ آز وَنَے ژےٚ بہٕ نٔو دٔلیٖل۔ کیٛاہ وَنَے؟ کھوژَندار دٔلیٖل۔ بوز، آز وَنَے ژےٚ بہٕ وۄنۍ نٔو دٔلیٖل۔ کھوژَندار دٔلیٖل۔ یہِ ہا بہٕ اوس گاما اکھ۔ کیٛاہ اوس؟ گاما۔ گاما۔ جناب عالی، اَتہِ اوس پیٖرِ بُزرگا اکھ۔ کیٛاہ اوس؟ پیٖرِ بُزرگا اکھ۔ پیٖرِ بُزرگا اکھ۔ پیٖر اوس کران، پیٖر اوس اصل، أمِس ٲسۍ وَنان پیٖرِ بُزرگ۔ تٔمۍ سٕے چھِ وَنان پیٖرِ بُزرگ۔ أکِس گامَس أکِس منٛز، بس، یہِ ہا چھُ پیٖرِل کران، مگر یہِ چھُ جِنہٕ پیٖر۔ کیٛاہ چھُ؟ جِنہٕ پیٖر۔ جِنہٕ پیٖر۔ أمِس ہا چھُ مُریٖدا اکھ، أمۍ سٕنٛزٕے خانٛدارِنۍ، یہِ چھِ أمِس مُریٖد۔ کیٛاہ چھَس؟ مُریٖد۔ مُریٖد۔ مگر أمِس خانٛدارنہِ چھُ یہِ پیٖر اَکہِ دۄہ یِتھَے کٔنۍ بِہِتھ، دوٚپنَس، "پیٖر صٲب، مےٚ گوٚو وُمبٕر پَکان ژےٚ پَتہٕ پَتہٕ، مگر ژےٚ ہووُتھ نہٕ مےٚ پَنُن معجزہ کینٛہہ۔ زانٛہہ تہِ۔ مےٚ ہاو تہٕ آز پَنٕنۍ دٔلیٖلہ، ژٕ کیٛاہ چھُکھ کران؟" أمِس اوس ناو مال دٮ۪د۔ کیٛاہ اوسُس ناو؟ مال دٮ۪د۔ مال دٮ۪د۔ دوٚپنَس، "ہتبی مالہِ، بہٕ وَنہٕ ہَے ژےٚ، ہاوٕ ہَے ژےٚ بہٕ پَنُن تعداد، پَنُن طاقت، مگر چون طاقت چھُنہٕ یہِ دَرُن کینٛہہ، ژٕ ہیٚکَکھ نہٕ برداشت کٔرِتھ کینٛہہ۔" دوٚپنَس، "نہ، بہٕ مانَے نہٕ، ژےٚ چھُے آز مےٚ ہاوُن۔" دوٚپنَس، "اچھا، کر صبر، ییٚمہِ دۄہ بہٕ شیٚچھ وَنَے، تَمہِ دۄہ ییٖزِ، تَمہِ دۄہ ییٖزِ، تہٕ بہٕ نِمَتھ ژٕ پانَس سۭتۍ، بہٕ ہاوَے ژےٚ دٔلیٖل۔ مگر یہِ نہٕ کھوژَکھ کھورٮ۪کھ کینٛہہ، کھوٗژِ نہٕ کینٛہہ۔ بہٕ یِتھ کٔنۍ وَنَے بِہُن، تِتھَے کٔنۍ بِہزِ، ژٕ کٔرۍزِ ژھۄپہٕ تہٕ بِہزِ۔" بہرحال، گوٚو وقتا، کیٛاہ گوٚو؟ وقتا۔ وقتا۔ اَدٕ یا 4 رٮ۪تھ گٔیا، 2 رٮ۪تھ گٔیا، 6 رٮ۪تھ گٔیا، مگر یہِ چھُ یِہوٚے ہردُک موقعہٕ ہیوٗ، وَندُک موقعہٕ ہیوٗ۔ تہٕ أتھۍ سۭتۍ تہٕ أمِس گوٚو دروازٕ گرِ۔ کیٛاہ گوٚس؟ دروازٕ۔ دروازٕ ییٚلہِ گوٚو، یہِ ژاو جِن۔ کیٛاہ ژاو؟ جِن۔ جِن۔ سُہ اوس نا جِنہٕ پیٖرٕے۔ تہٕ جِنا ژاو اَندَر تہٕ ہُمَن چھَنہٕ باقیَن پَتہ کینٛہہ۔ یِہوٚے یوت چھُ وٕچھان، أمۍ سٕے یوت سۭتۍ چھِ کَتھ کَران۔ دوٚپنَس، "ہَتہٕ حظ پیٖر صٲب۔" ووٚننَس جِنہٕ پٲٹھۍ پَنٕنۍ کَتھ۔ دوٚپنَس، "تۄہہِ شوٹھَس چھُ خانٛدارنہِ تکلیٖف۔" کیٛاہ چھُس؟ تکلیٖف۔ تکلیٖف۔ دوٚپنَس، "کیٛاہ دٔلیٖل چھَس؟" دوٚپنَس، "تٔمِس چھُ آزار، خلٲصی ہُنٛد دود۔" دوٚپنَس، "اَسا نیر تہٕ پَکھ ژٕ، بہٕ ووتُس، بہٕ ووتُس۔" ووتُس۔ دوٚپنَس، "نہ حظ، مے سۭتۍ وَل۔" دوٚپنَس، "اَسا نیر، پَکھ ژٕ، پرٛٲرۍزِ ہوٚتھَس، ژٕ پرٛٲرۍزِ ہوٚتھَس، اَڑٮ۪ن پَہَن پَکھ ژٕ تہٕ نیر، بہٕ تہِ ووتُس، أتھۍ تھَسٕے ٹھٔہرِ۔" أمۍ کٔر کٲم، أمۍ تُج کانٛگڑا وانٛگڑا شیٖرِتھ۔ کیٛاہ تُجِن؟ کانٛگڑا وانٛگڑا شیٖرِتھ۔ کانٛگڑا تُجِن شیٖرِتھ، وَندٕ چھُنہ۔ تہٕ درٛاو۔ یہِ ووت أمِس مال دٮ۪د نِش۔ یِم چھِ شیٚنٛگمٕتۍ۔ کیٛاہ چھِ؟ شیٚنٛگمٕتۍ۔ شیٚنٛگمٕتۍ۔ أمۍ کوٚر یِمن یِتھ کٔنۍ دارِ ٹھُک ٹھُک۔ کیٛاہ کوٚر مےٚ؟ ٹھُک ٹھُک۔ ٹھُک ٹھُک۔ اَتہِ ووٚتھُس یہِ مال دٮ۪د۔ کُس سا چھُو؟ برونٛٹھ ٲسۍ وَنان، ہَتہٕ سا کیٛاہ سا؟ ہَتہٕ حظ کیٛاہ حظ؟ دوٚپنَس، کُس حظ چھُو؟ دوٚپنَس، بہٕ ہسا چھُس یہِ خضر صٲب۔ بہٕ چھُس خضر صٲب۔ دوٚپنَس، کُس خضر؟ دوٚپنَس، پیٖر خضر صٲب۔ دوٚپنَس، اچھا۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، وَلہٕ ژٕ ٲسٕکھ مےٚ پرٛٮ۪تھ دۄہ دَپان، مےٚ ہاو تہٕ پَنُن معجزٕ۔ وَلہٕ یہِ تہٕ آز مےٚ سۭتۍ۔ دوٚپنَس، اَدٕ کیٛاہ حظ بہٕ یِمہٕ؟ کیٛاہ؟ اَدٕ کیٛاہ حظ بہٕ یِمہٕ؟ اَدٕ کیٛاہ حظ بہٕ یِمہٕ؟ دوٚپنَس، ہسا لاگ پَلو وَلو تہٕ وَلہٕ۔ کیٛاہ؟ وَلہٕ۔ لاگ پَلو وَلو تہٕ وَلہٕ۔ دوٚپنَس، اَدٕ کیٛاہ؟ لٲگِم پَلو وَلو، اَدٕ یا نٮ۪صٕف شب چھا؟ یا 12 چھا بَجیمژٕ؟ تہٕ بہرحال لٲگِم پَلو وَلو تہٕ درٛاے۔ خضر صٲب چھُ برونٛٹھ برونٛٹھ، مال دٮ۪د چھِ پتہٕ پتہٕ۔ پتہٕ۔ تہٕ چھِ پکان۔ کیٛاہ چھِ؟ پکان۔ پکان۔ ییٚلہِ اَڑِ ہُنٛد پہن وٲتۍ تہٕ ہُہ جِن چھُنہ أتھسٕے پرٛاران۔ دوٚپنَس، "نہ حظ، آیوا پیر صٲب؟" دوٚپنَس، "اہن آیہِ۔" دوٚپنَس، "ژےٚ چھُے بیٚیہِ،" دوٚپنَس، "یہِ ہا چھے پِر باے۔" کیٛاہ؟ پِر باے۔ یہِ چھِ پِر باے۔ یہِ ما وَنہِ أمِس، یہِ حظ چھُ مےٚ مُریٖد، یہِ ووٚننَس نہٕ کینٛہہ۔ دوٚپنَس، پِر باے۔ بہرحال، تہِ چھِ وۄنۍ پَکان۔ تَتھ چھِ، ییٚلہِ یِم گامہٕ نٮ۪بر درٛاے، واریاہ ہَن چھِ پَکان، اَتھ چھِ وَنان پھرٛٮ۪س لادِ تَتھٮ۪ن ٲسمٕتۍ۔ کیٛاہ چھِس وَنان؟ پھرٛٮ۪س لادِ۔ پھرٛٮ۪س لادِ۔ کیٛاہ؟ پھرٛٮ۪س لادِ۔ پھرٛٮ۪س لادِ۔ دَپان، یِم ؤتھۍ، یہِ ٲس واریاہ سٔنۍ ڈانٛگ ٲسمٕژ۔ کیٛاہ ٲس؟ واریاہ سٔنۍ۔ یِم ؤتھۍ أتھۍ ڈٲنٛڈۍ منٛز، أمۍ جِنن تُل أکِس جایہِ بوٚڑ کرٛیٖڈٕز رنٛڈا تھوٚد تہٕ ؤتھۍ یِم اَپٲری خضر صٲب تہِ، مال دٮ۪د تہِ، تہٕ برونٛٹھ برونٛٹھ چھُنہ جِن، تہٕ ؤتھۍ اَپٲری۔ تہٕ بہرحال، تہٕ ییٚلہِ یِم ؤتھۍ، وٲتۍ یِم، کَتھ جایہِ اوسُکھ واتُن، کیٛاہ اوسُکھ؟ جِن گَرَس، جِن گَرَس منٛز کَتٮ۪ن اوسُکھ؟ اَما اوٚت ییٚلہِ وٲتۍ تہٕ اَما یہِ جِنہٕ باے چھِ دِوان دَب۔ کیٛاہ چھِ دِوان؟ دَب۔ دَب۔ تہٕ أمۍ دوٚپُس، أمۍ پیٖر خضر صٲبَن دوٚپنَس، "تَلہٕ با یوٗرِم پَہَن اَن تَن یہِ خانٛدارِ۔" أمۍ ییٚلہِ أنۍ تہٕ أمۍ لوگ أمِس پَرُن۔ کیٛاہ لوگنَس؟ پَرُن۔ پَرُن۔ تہٕ أمۍ ییٚلہِ أمِس پَرُن لوگ تہٕ أمۍ تھوٚو أمِس اَتٮ۪تھ تھوٗر تھاونَس پٮ۪ٹھٕ تٔنِس، یا کیٛاہ تھوٚونَس؟ یہِ کِتھ کٔنۍ زونُن تِتھ کٔنۍ، یا پھۄکھ دِتنَس، تہِ چھَنہٕ پَتہ۔ کینٛہہ۔ سۄ چھِ تٔمِسٕے پیٖرسٕے پَتہ۔ اما یہِ ییٖتِس کال یہِ پھۄکھ دِوان، أمِس زایہِ جِنہٕ بَچہِ۔ کیٛاہ زایہِ؟ جِنہٕ بَچہِ۔ جِنہٕ بَچہِ۔ زٮ۪وان زٮ۪ونٕے چھِ یِم کھسان لَبَن۔ کیٛاہ چھِ کھسان؟ لَبَن۔ کانٛہہ کٲنٛسہِ دَپان جِن۔ یِم چھِ کھسان لَبَن۔ ہُہ مال دٮ۪د چھِ کھسان پیٖرَس اُکُن اُکُن۔ کیٛاہ؟ یہِ أمِس آو نا کھوژُن۔ خضر صٲبَن ترٛکڑایَس أچھ۔ پیٖر خضر صٲبَن ترٛکڑایَس أچھ۔ دوٚپنَس، "خاموش۔" ہاونَس وۄنۍ اِشارٕ، دوٚپنَس، "ژھۄپہٕ کر، یہِ نہٕ کھوژِتھ، یہِ مارِ نہٕ۔" بہرحال، یوٚتامَتھ یہِ أمِس پَران چھُ تہٕ أمِس زایہِ 11 جِنہٕ بَچہِ۔ کٔژ؟ 11۔ 11 جِنہٕ بَچہِ۔ یِم چھِ کھسان لَبَن ہورٕ یورٕ، یورٕ ہورٕ۔ بہرحال، تہٕ گٔے وۄنۍ آزاد جِنہٕ باے۔ کیٛاہ گٔے؟ آزاد جِنہٕ باے۔ جِنہٕ باے گٔے آزاد۔ بہرحال، تہٕ اَدٕ یا گٲنٛٹَس چھِ اَتہِ یِم یا أڑِس گٲنٛٹَس چھِ اَتہِ۔ کیٛاہ پَتہ چھِ کۭتِس کالَس چھِ، تہٕ درٛایہِ۔ دوٚپُس، "نہ حظ، پَکھ، أسۍ یِمہوے سۭتۍ۔" سۭتۍ۔ وۄنۍ چھِ پِرٕ باے تہِ، تہٕ لہذا کٔرِتھ کانٛگٕر تہِ چھِ یُکنُے۔ کیٛاہ؟ کانٛگٕر۔ أمۍ دوٚپُکھ، "نہ، یَتھ کانٛگرِ أنۍتو ژٕنہِ بہٕ کیٛاہ نہٕ۔" کیٛاہ أنۍتو؟ ژٕنہِ بہٕ کیٛاہ۔ ژٕنہِ بہٕ کیٛاہ نہٕ، یَتھ ہا مۄکلیو نارٕے۔ پِرٕ بایہِ نہ حظ چھِ یَتھ کانٛگرِ نارٕے، یَتھ أنۍتو ژٕنہِ بہٕ کیٛاہ نہٕ۔ دوٚپُس، "اَدٕ کیٛاہ حظ؟" یِم گٔیہِ، یِمو بٔر مۄہرٕ کانٛگٕر۔ کیٛاہ بٔرٕکھ؟ مۄہرٕ کانٛگٕر۔ مۄہرٕ کانٛگٕر۔ تہٕ تُجِکھ تہٕ أنِکھ، دِژٕکھ أمِس۔ دوٚپُس، "نہ، وۄنۍ ترٛاوُکھ ژٕ۔" دوٚپنَس، "نہ، وۄنۍ ترٛاوَکھ ژٕ أسۍ گَری تیوٚنٛگُل۔" کیٛاہ؟ وۄنۍ ترٛاوَکھ گَری گَری۔ پھٕکناوَن بہٕ وۄنۍ۔ دوٚپنَس، "اَدٕ کیٛاہ؟" تہٕ بہرحال تہٕ درٛایہِ۔ کیٛاہ؟ درٛایہِ۔ درٛایہِ۔ جِن چھُ پَکان برونٛٹھ برونٛٹھ، ہُم چھِ پَکان پَتہٕ پَتہٕ۔ پَتہٕ پَتہٕ۔ وٲتۍ وۄنۍ کٲشِر پٲٹھۍ گامَس منٛز۔ کوٚت وٲتۍ؟ گامَس منٛز۔ گامَس منٛز۔ مگر اَتھٮ۪ن چھِ ٲسمٕژ زِیارت۔ کیٛاہ چھِ ٲسمٕژ؟ زِیارت۔ زِیارت۔ اَتھ زِیارتَس اَڑِ ہُنٛد پَہَن یا 100 گزا، 200 گزا اوسمُت چھُ یہِ خضر صٲب بسان۔ زِیارتہٕ دوٗرٕے پَہَن۔ کیٛاہ؟ زِیارتہٕ دوٗرٕے۔ زِیارتہٕ دوٗرٕے پَہَن۔ تہٕ بہرحال، ہُہ چھُ بسان بیٚیِس محلَس منٛز۔ یہِ تہِ چھُ نزدیٖکٕے۔ کیٛاہ؟ چھُ نزدیٖک۔ یہِ تہِ چھُ نزدیٖکٕے بسان۔ تہٕ بہرحال، تہٕ اوٚتَن ییٚلہِ وٲتۍ تہٕ یِمو کوٚر أمِس، أمۍ پیٖر صٲبَن کوٚر أمِس رۄخصت۔ دوٚپنَس، "نیر با وۄنۍ ژٕ، ییٚتہِ پٮ۪ٹھ چھُنہٕ پَرواے کینٛہہ۔" تہٕ جِن ووٚتھ تہٕ پھیوٗر واپس۔ کیٛاہ پھیوٗر؟ واپس۔ واپس۔ جِن ییٚلہِ درٛاو، یہِ ووت واریاہ ہَن دوٗر۔ کیٛاہ ووت؟ واریاہ ہَن۔ واریاہ ہَن دوٗر۔ تہٕ خضر صٲب تہِ درٛاو پانَس کُن۔ کوٚت درٛاو؟ پانَس کُن۔ گَرٕ کُن۔ تہٕ مال دٮ۪د تہِ درٛاے پَنُن گَرٕ کُن۔ کیٛاہ؟ گَرٕ۔ گَرٕ کُن۔ یہِ ووٚتھُس، یَوٕ، ییٚمِس چھِ یہِ ژٕنہِ کانٛگٕر چھَس نا سۭتۍ۔ دوٚپُن، خبر یِمو جِنو کیٛاہ دیُت، ییٚمۍ مال دِتۍ ژوٗنٛٹھۍ۔ دوٚپُن، خبر یِمو جِنو کیٛاہ ژٕنہِ دِژ یِم۔ مےٚ چھِ بہتر گَرِ مےٚ کھوژنَم شُرۍ، گَرِ مےٚ کھوژنَم شُرۍ۔ أمۍ ژھٕنۍ یہِ دٕنِتھ۔ أتھۍ زیارتَس یورٕ یِم پانہٕ چھِ کۄلہِ ہنا پَکان، أمۍ ژھٕنۍ یہِ أتھۍ بٔٹھِس پٮ۪ٹھ دٕنِتھ یہِ کانٛگٕر۔ کیٛاہ ژھٕنِن؟ دٕنِتھ۔ دٕنِتھ۔ پانہٕ ؤژھ تہٕ درٛاے۔ درٛاے۔ چھِ پَکان۔ پَکان پَکان تہٕ بہرحال تہٕ وٲژ گَرٕ۔ کوٚت وٲژ؟ گَرٕ۔ گَرٕ۔ ییٚلہِ یہِ گَرٕ وٲژ، یہِ شٔنٛج وۄنۍ۔ کیٛاہ؟ کانٛگٕر تھٲوٕن ہُکُن تہٕ یہِ شٔنٛج وۄنۍ۔ ییٚلہِ شٔنٛج تہٕ خضر صٲب تہِ گوٚو پَنُن گَرٕ۔ کیٛاہ گوٚو؟ پَنُن گَرٕ۔ اما ییٚلہِ یہِ مال دِتھ صُبحن نِندرِ ؤژھ، أمۍ وُچھ اَتھ کَتہِ، برونٛٹھ ٲسۍ لَچھِ گاسہٕ آسان، بَتہِ آسان، لالٹین آسان۔ أمۍ وُچھ اَتھ کانٛگرِ اَتٮ۪ن یِہوٚے زوتَن ہیوٗ کینٛہہ تام۔ کیٛاہ وُچھُن؟ زوتَن ہیوٗ۔ زوتَن ہیوٗ کینٛہہ تام۔ أمۍ ییٚلہِ گٔے نزدیٖک، اَتھ منٛز وُچھُن یہِ زوتَن کینٛہہ تام مۄہرا ہِش۔ کیٛاہ؟ مۄہرا ہِش۔ یہِ درٛورے واپَس۔ وۄنۍ صُبحن پٔتۍ، یہِ چھُنہ گاش آمُت وۄنۍ، کۄکَر بانٛگ ہیوٗ گٔے نا یہِ ہُشار۔ تہٕ اَما ییٚلہِ واپَس گٔے، دوٚپُن، نہ، یِمَے چھِ کینٛہہ تام دٔلیٖل، یِم چھِ مۄہرٕ۔ یہِ لارے واپَس، یہِ گٔے آیہِ توٚتتھَس، کوٚتتھَس؟ توٚتتھَس تُلنہِ وۄنۍ۔ بہٕ اَنَن سا تُلتھٕے تِم ژٕنہِ زٕ۔ ییٚلہِ توٚتَن وٲژ، تَتہِ اوس نہٕ کِہیٖنۍ، تَتہِ اوس شیٖن تہِ نیوٗمُت۔ ہُہ جِن اوسمُت چھُ دوٗری پَہَن وٕچھان۔ کیٛاہ اوسمُت چھُ؟ دوٗری پَہَن وٕچھان۔ دوٗری پَہَن وٕچھان۔ تٔمِس ٲس نا پَتہٕے، یہِ نا تَپَن یِم کینٛہہ۔ ہُہ ییٚلہِ گوٚو پانَس، ہُہ تہِ گوٚو پانَس، ہُمۍ ژھٕنۍ نا کانٛگٕر دٕنِتھ۔ جِن پھیوٗر واپَس، أمۍ لٲج یِم شِنہٕ اَمہِ یِم مۄہرٕ بیٚیہِ ہَلمَس تہٕ ووٚتھ تہٕ درٛاو۔ کیٛاہ؟ ووٚتھ تہٕ درٛاو۔ ہُہ آے یہِ مال دٮ۪د، آے وۄنۍ پیٖرَس نِش صُبحن پٔتۍ۔ دوٚپنَس، نہ حظ پیٖرٕ صٲبَے، تِمو دِژاے ژٕنہِ کانٛگٕر کالہٕ۔ بہٕ ییٚلہِ ہور کُن گَرٕ کُن درٛایَس، سُہ تہِ گوٚو گَرٕ۔ مگر بہٕ کھوٗژُس، مےٚ دوٚپ، خبر شُرۍ ما ترٛٲہنِم، یہِ چھُ جِنہٕ ژٕنہِ۔ تہٕ لہذا گٔے یِم دِژ جِنو۔ تہٕ شُرۍ ما ترٛٲہنِم، تہٕ مےٚ ژھٕنۍ دٕنِتھ۔ کیٛاہ ژھٕنِم؟ دٕنِتھ۔ دٕنِتھ۔ وۄنۍ ییٚلہِ صُبحن پٔتۍ بہٕ ووٚژھُس، اما ژاسہٕ گاشُے چھُ نیُک نیُک، تِم ٲسۍ نا برٛوٗنٛٹھِم خلق ٲسۍ، تِم ٲسۍ خۄدا دوس، تِم ٲسۍ سُلہِ وۄتھان زیادٕ۔ کیٛاہ ٲسۍ؟ سُلہِ وۄتھان۔ سُلہِ وۄتھان۔ دوٚپنَس، بہٕ ییٚلہِ صُبحن ووٚژھُس، مےٚ دوٚپ، وۄنۍ یِم کانٛگٕر وۄنۍ لاگَس ژٕنہِ بہٕ، مگر اَتھ وُچھُم زوتَن کینٛہہ تام۔ کیٛاہ وُچھمَس؟ زوتَن۔ زوتَن کینٛہہ تام اَتھ کانٛگرِ۔ مےٚ ہسا کٔر کٲم اَتھ کانٛگرِ، مےٚ ییٚلہِ نظر دِژ، اَتھ کُن وُچھُم مۄہر۔ تہٕ وۄنۍ گٔے آیَس توٚتھَس، وۄنۍ گٔے آیَس توٚتھَس۔ مگر تَتہِ چھُنہٕ کِہیٖنۍ، تَتہِ چھُ نیوٗمُت زَن شیٖن تہِ یِتھ کٔنۍ پنٛجو سۭتۍ ؤٹِتھ۔ دوٚپنَس، گژھ پانَس۔ کیٛاہ؟ گژھ پانَس گَرٕ۔ تِمو دِژایہِ بخشٲش۔ کیٛاہ دِژایہِ؟ بخشٲش، پیٖرٕ بایہِ۔ تہٕ مےٚ دوٚپُکھ نا، یہِ چھِ پیٖرٕ باے۔ تہٕ لہذا کٔرِتھ تِمو دِژایہِ بخشٲش، مۄہرٕ کانٛگٕر۔ ژےٚ ژھٕنِتھ وَتی ترٛٲیِتھ۔ پانہٕ گٔیَکھ ژھٔڑٕے کانٛگٕر ہٮ۪تھ گَرٕ۔ سُہ چھُ اوسمُت جِن پَتہٕ پَتہٕ پَکان تہٕ تٔمۍ نی تِم واپَس ؤٹِتھ بیٚیہِ سارے زٕ۔ کیٛاہ نِیَن؟ واپَس سارے زٕ۔ دوٚپمَس، بہٕ کھوٗژُس نا، ییٚلہِ تَتہِ تِم جِنہٕ بَچہِ کھٔتۍ لَبَن، بہٕ کھوٗژُس، بہٕ ترٛہرییَس۔ کیٛاہ؟ بہٕ ترٛہرییَس۔ مےٚ روٗز نہٕ عناصر برابر کینٛہہ۔ مےٚ دوٚپ، یِم ما آسن سۭتی۔ کیٛاہ؟ یِم ما آسن سۭتی۔ لہذا کٔرِتھ یِم چھِ تصرُف، یِم چھِ تصرُف دار۔ جِن گٔے تصرُف دارٕے۔ دوٚپمَس، مےٚ دوٚپ، یِم ما آسن سۭتۍ۔ مےٚ کھوژن گرِ شُرۍ۔ مےٚ کھوژن گرِ شُرۍ۔ تَوَے موٗجوٗب ژھٕنِم یہِ ژٕنہِ کانٛگٕر دٕنِتھ۔ بہرحال دوٚپمَس، اَدٕ بہٕ کیٛاہ کَرے؟ وُمبرٕ گٔیہِ یہِ وَنان، مےٚ ہا دوٚپ پَنُن معجزٕ، مےٚ ہا دوٚپ پَنُن معجزٕ۔ آز دِژاے مےٚ یہِ ہٲیِتھ معجزٕ، ژٕ تہِ وُچھُتھ أچھو۔ وۄنۍ گٔیایَکھ ژٕ سیرٕ پوٗر۔ وۄنۍ دِژاوُے ژےٚ خۄدایَن۔ تہٕ بہانہٕ کَرے نی میون۔ یہِ اوس خۄدایَس دیُن ژےٚ، بہانہٕ کَرے نی وۄنۍ میون۔ تِمو دِژاے یہِ مۄہر، ژٕ گژھکھ تھوٚد ؤتھِتھ۔ ژٕ بَنیکھ أمیٖرِ زمانہٕ۔ ژےٚ اوسُے نہٕ رَٹان بہانہٕ، بہٕ کیٛاہ کَرَے؟ کیٛاہ؟ ژےٚ اوسُے نہٕ رَٹان بہانہٕ، بہٕ کیٛاہ کَرَے؟ دوٚپمَس، تھاو حظ وۄنۍ پیٖرٕ، بہٕ کیٛاہ کَرٕ؟ یہِ اوس یُتھُے قٕصہ، یہِ اوس مےٚ مُقدرٕے یُتھُے۔ تِمے گٔیاے تَمہِ وقتٕکۍ پیٖر۔ کٕم گٔیاے؟ پیٖر۔ تِمے گٔیاے مُریٖد، یِمن زَن یَس تہٕ پَژھ ٲسۍ۔ أزِکۍ پیٖر چھِنہٕ تِم کینٛہہ۔ أزِکۍ پیٖر چھِ اَصٕل، پیٖرن چھُنہٕ وَنُن کینٛہہ، مگر تِمن ژاو موٚکُر نفژن۔ وۄنۍ چھِنہٕ حلال رِزق چھِنہٕ وۄنۍ کماوان کینٛہہ۔ وۄنۍ چھِ، توٚتام اوس آپ کی کمائی، کیٛاہ اوس؟ پننیو اَتھو ہٕنٛز کمٲے۔ آز چھِ دَپان باپ کی کمائی۔ کیٛاہ؟ باپ کی کمائی۔ بوٗزتھا؟ لہذا کٔرِتھ تِم ہبا گٔے تور خۄدایَس حوالہٕ۔ أسۍ آے یور۔